حضرت شاہ صٲب رحمتہ اللہ تعالیٰ فرماوان، نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِ مبارک زمانہٕ پٮ۪ٹھ وُنیُک تام یِم تہِ فتنو کلہٕ کوٚڑ، تِمن منٛز چھُ ساروی کھۄتہٕ زیادٕ بدترین فتنہٕ فتنہٕ قادیانیت۔ یہِ چھُ ساروی کھۄتہٕ زیادٕ بدترین فتنہٕ۔ اہن حض، یُس نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِس نبوتس پٮ۪ٹھ آسہِ یژھان داغ ترٛاوُن، أمِس چھا اسلامس منٛز زِندٕ روزنٕچ کانٛہہ حقا؟ اگر کانٛہہ ژوٗر کرِ، اسلٲمی حکوٗمت آسہِ، أمِس یِن اَتھٕ ژَٹنہٕ، شرعی حد گژھٮ۪س نٲفذ۔ یُس وۄنۍ یژھان آسہِ نبی سٕنٛدِس نبوتس پٮ۪ٹھ داغ ترٛاوُن، أمۍ سُنٛد سزا کیٛاہ آسہِ اسلامس منٛز؟ توے یِم تہِ بٲطِل فرقہٕ چھِنا، یِم چھِنہٕ زانٛہہ یژھان اسلٲمی نظام گژھِ دُنیاہَس منٛز نٲفذ گژھُن۔ یِم چھِ دَپان جمہوٗریتٕے ٹھیٖک۔ کیٛازِ ییٖتِس کالَس یہِ چھُ، تیٖتِس کالَس چھِ أسۍ تہِ۔ یُتھُے اسلٲمی نظام آو، اسلٲمی نظام نہ وَٹہِ یِمَن ساروِیَن پانَے۔ سُہ کَتہِ کَرِ یِمَن فتنَن برداشت؟ توے چھُنہٕ یِمَن اسلٲمی نظامَس سۭتۍ برابری کینٛہہ۔ یَتھ جایہِ تہِ اسلام کَلہٕ کَڑِ، بصورت نظام، یِم چھِ تَتھ مخالفت کران۔ اللہ۔ یُس مرزا قادیانی اوس لعنت اللہ تعالیٰ علیہ، أمۍ کٔرۍ واریاہ دعویٰ۔ کٔشیٖرِ سۭتۍ چھُ اَسہِ بَڑٕ تعلق۔ کیٛازِ یِم ٲسۍ یَژھان اَکھ تیُتھ علاقہ گژھِ آسُن، ییٚتہِ أسۍ قادیانیتُک ماڈل بَناوو۔ اور ساروی کھۄتہٕ اہم نظر ٲس یِمَن کَتھ پٮ۪ٹھ؟ کیٛازِ یہِ چھُ روٗدمُت ہمیشہِ فتنُک آماج گژھ۔ ییٚمہِ فرقَن چھَنہٕ زانٛہہ اِسلٲمی حکوٗمت وٕچھمٕژ کِہیٖنۍ۔ توے ییٚمہِ ساتہٕ شمس الدین عراقی آو، تٔمۍ تہِ کُس کوٚر پسنٛد؟ اَدٕ ساسہٕ بٔدی گٔے تَتھ منٛز تہِ ڈُلہٕ۔ یہِ اوس صاف ٹارگیٹ۔ دوٚیِم، یَتھ اوس اَکُے اینٹری اَژنہٕ خٲطرٕ، نیرنہٕ خٲطرٕ ٲس نہٕ دوٚیِم کانٛہہ وَتھا کِہیٖنۍ۔ لہذا اوس فتنہٕ پنپنہٕ خٲطرٕ اوس زبردست ماحول۔ توے چھُ اللہ جل شانن یَتھ کٔشیٖرِ منٛز اہلِ دِل سوٗزمٕتۍ، تاکہِ تِمو بنوو ٹھِکانہٕ ییٚتہِ، تاکہِ ییٚمہِ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن ہُنٛد ایٖمان کیٛاہ روزِ؟ محفوٗظ۔ اللہ تعالیٰ کرِ حفاظت۔ حضرت شاہ صٲب رحمتہ اللہ علیہ ہٕنٛز اللہ جل شانن کٲم۔ أمۍ ترٛٲے شوشہٕ کِنۍ۔ یُس قٲدیٲنی اوس، أمۍ ترٛٲے شوشہٕ کِنۍ۔ تَتھ شوشَس منٛز آیہِ واریاہ یِم تعلیٖم یافتہٕ طبقہٕ۔ تَوَے چھُنہ، تعلیٖم یافتہٕ طبقہٕ یوٗتاہ زیادٕ چھُنہ پَران، یہِ چھُ پَتہٕ گُمراہ تہِ جلدی گژھان۔ کیٛازِ تھپھ ما چھِ کُنہِ جایہِ، لاگَم ما چھَکھ آسان؟ تَوَے گوٚو ساروی کھۄتہٕ زیادٕ مُتٲثِر اَمہِ سۭتۍ تعلیٖم یافتہٕ طبقہٕ۔ مطلب، ڈاکٹر سر محمد اقبالَس یِتھِس اِنسانَس گٔے رٕژ، یِتھِس بٔڑِس مُفکِرَس گٔے رٕژ۔ ییٚتہِ علامہ اقبالَس گٔے رٕژ، تَتہِ کیٛاہ چھُ عام نوجوان؟ أمِس کیٛازِ گژھِ نہٕ رٕژ؟ فِتنہٕ کیٛاہ ٲسۍ ترٛاوان؟ فِتنہٕ چھُ ہمیشہِ آسان بَڑٕ نارٕ آسان بَڑٕ خوشنُما۔ دَپان ٲسۍ، نبوت تہٕ وحی چھُ اِنسٲنیت خٲطرٕ رحمت۔ اِنسٲنیت خٲطرٕ رحمت۔ نبوت تہٕ وحی چھُ اِنسٲنیت خٲطرٕ۔ مےٚ ؤنۍتو، یُس چیٖز اِنسٲنیت خٲطرٕ رحمت آسہِ، سُہ کیٛازِ گژھِ بنٛد؟ اِنسٲنیت ییٚلہِ جٲری چھِ قیامتس تام، تیٚلہِ گژھِ نہٕ نبوت بنٛد گژھٕنۍ کِہیٖنۍ، تیٚلہِ گژھِ نہٕ وحی بنٛد گژھٕنۍ کِہیٖنۍ، کیٛازِ یہِ چھُ اِنسٲنیت خٲطرٕ رحمت۔ یُس چیٖز اِنسٲنیت خٲطرٕ رحمت آسہِ، سُہ گژھِ نہٕ بنٛد گژھُن کِہیٖنۍ۔ یِم کالجن منٛز پرن وٲلۍ اِنسان ٲسۍ آسان، تِم ٲسۍ دَپان، پوٚزُے وَنان، یہِ چھا غلط وَنان کہِ اَسہِ تہِ اگر اَسہِ پرٛژھن عام طور پر سوال، یہِ کیٛاہ وَنان؟ اَہن حض، نبوت چھِ اِنسٲنیت خٲطرٕ رحمت، وحی چھِ اِنسٲنیت خٲطرٕ رحمت، یہِ کیٛازِ گژھِ بنٛد؟ یعنی خۄداے سٕنٛز رحمت گژھِ بنٛد گژھٕنۍ؟ یہِ گژھِ کُنہِ نتہٕ کُنہِ شکلہِ منٛز کیٛاہ روزُن، جٲری روزُن۔ دَپان اوسُکھ، سُہ شکل چھَس بہٕ۔ تعلیٖم یافتہٕ طبقہٕ گوٚو اَمے سۭتۍ گُمراہ۔ یِم عام طور پر یِم ناخواندٕ لوٗکھ ٲسۍ، تِم کِتھ پٲٹھۍ گٔے گُمراہ؟ تَتہِ ترٛووُن بیٛاکھ شوشہٕ۔ دوٚپُن، ہے، توجہ کٔرۍزیو، حضرت عیسیٰ چھا مقامس منٛز تھزرس کِنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ مقامس منٛز تھزرس؟ اگر اَسہِ پرٛژھن سوال، أسۍ کیٛاہ وَنو؟ سونٛچ نہٕ سمجھنٕے۔ دوٚپُکھ، مےٚ ؤنۍتو، سون نبی چھُ ییٚمہِ دُنیا منٛز نیرنہٕ پٮ۪ٹھٕ نَژِ منٛز۔ یہِ اوسُکھ وَنان۔ اور حضرت عیسیٰ کھوٚت آسمانن منٛز۔ وۄنۍ یُس افضل آسہِ، سُہ آسہِ میٚژِ منٛز کِنہٕ سُہ گژھِ آسمانن منٛز آسُن؟ گویا اَمہِ سۭتۍ کیٛاہ گوٚو؟ حضرت عیسیٰ چھُ افضل، سون نبی چھُنہٕ افضل۔ وٕچھ سا، یہِ کۭژاہ غلط کَتھ۔ دوٚپہَس، وَن تہٕ اَصٕل کَتھ کیٛاہ چھے؟ وٕچھِو کِتھ پٲٹھۍ اوس لوٗکَن گُمراہ کران۔ دوٚپنَکھ، اَصٕل کَتھ گٔے یِہوٚے، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سُہ کھولُکھ پھاسہِ، سُہ کھولُکھ پھاسہِ پٮ۪ٹھ گوٚو سُہ زخمی۔ تَتہِ آس تیٖر لاگٕنۍ، تَتہِ گوٚو سُہ زخمی۔ اَمہِ پَتہٕ سۄ ترٛٲو تٔمۍ پَنٕنۍ جاے، ژَلان ژَلان ووت کٔشیٖرِ۔ کوٚت ووت؟ وٕچھِو کٔشیٖرِ سۭتۍ کیٛاہ چھُ تعلُق۔ ژَلان ژَلان ووت۔ حضرت عیسیٰ ہسا گوٚو انتقال کَتہِ؟ تُہۍ کَتہِ دَپان دُبارٕ یی سُہ؟ تُہۍ کَتہِ دَپان؟ تُہۍ کَتہِ چھِو وَنان دُبارٕ یی سُہ؟ سُہ ہسا ووت ژلان ژلان کٔشیٖرِ۔ کٔشیٖرِ منٛز گوٚو تٔمۍ سُنٛد انتقال، تٔمۍ سٕنٛز قبر چھو کٔشیٖرِ منٛز خانیارس، یَتھ نہ روضہٕ بل چھِ وَنان۔ یَتھ کیٛاہ وَنان؟ وٕچھِو کَپٲرۍ کَپٲرۍ چھِ تارکان۔ لہذا تُہۍ مہٕ کٔرِو حضرت عیسیٰ سُنٛد انتقال کِہیٖنۍ۔ تُہۍ مہٕ کٔرِو، اَصٕل کیٛاہ چھُ یہوٗدٮ۪ن ہُنٛد پلان، ییٚمہِ ساتہٕ دجال یی، یہِ گژھِ باسُن یہِ چھُ کُس؟ حضرت عیسیٰ۔ تٔمِس گژھِ نہٕ یورٕ کانٛہہ مُخالفت گژھٕنۍ کِہیٖنۍ۔ دوٚپنَس، ہے، قرآنَس منٛز حض چھُ، حضرت احادیثن منٛز حض چھُ تواتر سان حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام گژھن دُبارٕ دُنیاہَس منٛز نٲزِل۔ دوٚپنَس، ییٚمِس نٲزِل گژھُن اوس، سُہ حض چھُ بٕے۔ تہٕ وۄنۍ کٔرِو تُہۍ بیٚیہِ کُنہِ عیسیٰ ہَس انتقال۔ دوٚپہَس، مگر تَسٕنٛز ماجہِ اوس مریم ناو، چانہِ ماجہِ چھُ چاند بیٖوی ناو، تٔمِس نے مولُے اوس نہٕ کینٛہہ، ژےٚ چھُے مٲلِس غلام مرتضیٰ ناو، ژےٚ چھُے مٲلِس۔ دوٚپنَس، او، اَتہِ اوس نا پُٹھ سوال۔ دوٚپنَس، بہٕ وَنو بہٕ کِتھ پٲٹھۍ چھُس۔ پاگل تہِ وَنہِ یِژھ کَتھ۔ کُفُر وٕچھِو صراحتاً کیٛاہ۔ نقلِ کُفر کُفر نہ باشد۔ بہٕ گژھٕ ہا نہٕ کَرٕنۍ یہِ کَتھ کینٛہہ، مگر یِہِنٛدٮ۪ن کِتابَن منٛز چھُ لیٖکھِتھ، کِشتِ نوح چھِ یِہٕنٛز کِتاب، روحانی خزائن، جلد نمبر 9، صفحہ نمبر چھُ 51۔ اَتھ کِتابہِ چھُنہٕ یِم انگریزیَس منٛز ٹرانسلیشن کران کینٛہہ، حالانکہ بِہِتھ کَتہِ؟ برطانیہَس منٛز چھُ ہیڈ کوارٹر۔ اَتھ کِتابہِ چھُنہٕ أسۍ انگریزی پٲٹھۍ ٹرانسلیشن کران کینٛہہ۔ کیٛازِ یِمن چھُ پتہ، اگر أسۍ اَتھ ٹرانسلیشن کرو، اَسہِ کَڑن عیٖسٲے نا پنٛنیو مُلکو منٛز تہِ نٮ۪بر، تِم چھِ ہٮ۪کان پھۄکھ کٔرِتھ۔ اَتہِ چھُ عجیٖب و غریٖب کَتھ لیٖکھِتھ۔ وٕچھِو، ییٚلہِ کٲنٛسہِ اللہ تعالیٰ عقلہِ تاوَن ژھٕنان، تیٚلہِ چھُ سُہ اَنٛدر تہِ ژھٕنان۔ دَپان چھُس، بہٕ اوسُس شۄنٛگِتھ، خوابَس منٛز کٔر اللہ تعالیٰ مےٚ سۭتۍ ہم بستری، پٔرِو نعوذ باللہ، یِمے الفاظ چھِ۔ پَتہٕ ہسا گوٚوُس بہٕ پریگننٹ۔ ییٚلہِ عقلہِ تاوَن کٲنٛسہِ ژھٕنان، وٕچھِو کِتھ پٲٹھۍ چھُ۔ 10 رٮ۪تن ہسا اوسُس بہٕ حالتِ حملس منٛز۔ پتہٕ ہسا زاس بہٕ پانسٕے۔ بہٕ زاس، پٔرِو انا للہ، پاگل پنٕنۍ وٕچھِو حد کیٛاہ۔ یِتھِس بدبختس یِیہِ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِس مُقابلس منٛز کھڑا، یہِ چھُ کُفُر۔ یہِ چھُ کُفُر۔ لہذا مہٕ کٔرِو تُہۍ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام نہ یہِ ہسا یہِ انتظار کِہیٖنۍ، سُہ چھُ سُے یَس یُن اوس۔ اور ییٚمہِ ساتہٕ علامہ انور شاہ کشمیری رحمۃ اللہ علیہ یوٗت کُفُر وُچھ، تِمو لیٚچھ کِتاب عقیدۃ الاسلام فی حیات عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ توجہ کٔرِو۔ ییٚمہِ ساتہٕ حضرت علامہ انور شاہ کشمیری رحمۃ اللہ علیہ یہِ کِتاب لیٚچھ، صُبحس آے تِم دارالدیوبند بڑٕ ہشاش بشاش ٲسۍ۔ شاگردو کوٚر عرض، حضرت، ییٖتۍ خۄش کیٛازِ؟ دوٚپنَس، آز گٔے مےٚ خوابَس منٛز زیارت محمد رسول اللہ، مےٚ باسیو قیامت چھُ بپا۔ لُکھ چھِ جمع۔ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِ خٲطرٕ چھےٚ کُرسی آمٕژ تھاونہٕ، یَتھ پٮ۪ٹھ تشریف ٲسۍ حضرت نبی پاک صلی اللہ علیہ وسلم۔ بیٛاکھ کُرسی تہِ ٲس ییٚمہِ طرفہٕ آمٕژ تھاونہٕ۔ اَتہِ گوٚو اعلان، یہِ کُرسی چھِ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ہٕنٛدِ خٲطرٕ۔ لُکھ ٲسۍ صفن منٛز نہ شٲمِل، جمع۔ بہٕ تہِ اوسُس گۄڈٕنِکسٕے صفس منٛز بِہِتھ۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ کُرسی پٮ۪ٹھ تشریف تھٲوِتھ، مگر حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ٲسۍ نہٕ تشریف تھٲوِتھ کِہیٖنۍ۔ حضرت عیسیٰ ٲسۍ کھڑا۔ یِم گٔے برونٛٹھ کُن، أتی کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ عرض رژھِ ہنا۔ فرمووُکھ، کیٛاہ دٔلیٖل؟ دوٚپنَس، یُس حض ییٚمہِ تُہٕنٛدِ اُمتُک یہِ عٲلِم چھُ، علامہ انور شاہ، سٲری پٔرِو رحمۃ اللہ تعالیٰ علیہ۔ أمۍ حض چھِ میٛٲنِس شانَس منٛز تیٖژاہ کِتاب لیٖچھمٕژ، میٛانہِ اُمتیو کیٛاہ، چانہِ اُمتیو تہِ چھَنہٕ اَمہِ معیارٕچ کِتاب لیٖچھمٕژ۔ بہٕ حض چھُس درخواست کران، آز دیٖتو مےٚ اجازت، اللہ تعالیٰ سٕنٛدِس بارگاہَس منٛز کران چٲنِس أمِس اُمتی سٕنٛدِس عٲلمہٕ سٕنٛز سُفٲرِش بہٕ۔ مےٚ دیٖتو۔ یہِ چھُ حضرت شاہ صٲبُن مُقام۔ یہِ چھُ حضرت شاہ صٲبُن مُقام۔ ییٚلہِ کشمیٖر کمیٹی آیہِ بناونہٕ، تَمیُک صدر آو علامہ اقبال بناونہٕ۔ علامہ اقبال تہِ اوس قٲدیانیت سۭتۍ مُتٲثِر، توجہ کٔرِو۔ علامہ اقبال تہِ اوس، ییٚلہِ یِتھِس بٔڑِس مُفکِرس رٕژ گٔے، سٲنۍ یِم کالج سٹوڈنٹ کیٛاہ چھِ، یونیورسٹین ہٕنٛدۍ سٹوڈنٹ کیٛاہ چھِ، یِمن گژھِ رٕژ۔ اور یِہوٚے آو کشمیٖر کمیٹی ہُنٛد صدر بناونہٕ، تاکہِ کشمیٖرس منٛز منظم طریٖقس منٛز قٲدیانیتُک فروغ گژھِ۔ لیکن علامہ انور شاہ کشمیری رحمۃ اللہ تعالیٰ سُنٛد درد غم، یِم چھِ تجدیدی کارنامہٕ آسان۔ یِم چھِ آسان 500-500 وٲرۍ تجدیدی کارنامہٕ۔ ییٚلہِ مُسلمانن ہُنٛد ییٚتہِ ایٖمان داوس لوٚگ، یُس بیول عبدالرحمان بُلبُل شاہ رحمۃ اللہ تعالیٰ ہن ووٚمُت اوس، امیر کبیر میر سبیل ہمدانی سری کبیر رحمۃ اللہ یا سنگ دیُت، تَتھ دیُت زوال ہیوٚتُن شروٗع کرُن اللہ تعالیٰ ہٕنٛدِس محبوب العالم حضرت شیخ حمزہ مخدومی۔ سٲری پٔرِو رحمۃ اللہ۔ أسۍ گژھو نہٕ مٔشراوٕنۍ پنٕنۍ اسلاف تہٕ پنٕنۍ محسن کینٛہہ۔ سٲری پٔرِو رحمۃ اللہ۔ اللہ تعالیٰ ہن ہیٚژ یِمن کٲم۔ اور ییٚمہِ کہِ وجہ سۭتۍ مُسلمانن ہُنٛد ایٖمان، اور اَمہِ پتہٕ آیو بٲطل و قٲدیانیت شکلہِ منٛز، مگر حضرت شاہ صٲبس ہیٚژ اللہ تعالیٰ ہن کٲم۔ حضرت علامہ رشید رضا مصری، یِمو تفسیٖر منار چھُ لیوٗکھمُت۔ ییٚلہِ تِم دارالعلوم دیوبند آیہِ، اَتہِ اوس شاہ صٲبُن درس چلان، بُخٲری ہُنٛد درس۔ شاہ صٲبُن درس اوس چلان۔ ییٚلہِ درسس منٛز بیٖٹھۍ شیخ رضا مصری رحمتہ اللہ تعالیٰ علیہ، درسہٕ پتہٕ فرمووس، اگر نہٕ بہٕ حضرت شاہ صٲبنِس درسس منٛز شٲمِل گٔیاس، ییٚمہِ برصغیر نِش گٔیاس بہٕ مایوٗس۔ مےٚ باسیٛو آز امام روح، امام بخاری سُنٛد روح چھُ آز کتھ کران۔ یہِ چھُنہٕ شاہ صٲب کتھ کران کینٛہہ، ادٕ کُس باسیٛو؟ مےٚ باسیٛو زن شاہ صٲبنہِ شکلہِ منٛز چھُ آز پانہٕ امام بخاری صحیح پٲٹھۍ رحمتہ اللہ بخاری شریفُک درس دِوان۔ کیٛازِ یُس حضرت علامہ انور شاہ کشمیری رحمتہ اللہ، یہِ اوس یِمن تمام صحاح ستن ہُنٛد حٲفظ۔ یہِ اوس تمام یِم تہِ حدیث چہِ کِتابہٕ، یِمن ہُنٛد کیٛاہ اوس؟ یِمن ہُنٛد اوس حٲفظ۔ اللہ تعالیٰ ہن ہیٚژ حضرت شاہ صٲبس کٲم۔ حضرت شاہ صٲب رحمتہ اللہ تعالیٰ علیہ فرماوان، اتھ قادیانیت کِس تعاقبس منٛز ییٚلہِ مےٚ محنت شروع کٔر، ہر ہفتہٕ ٲس مےٚ زیارت گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتی اوسُم فرماوان، انور، یہِ چھُ میانہِ ختم نبوتُک مسلہٕ، لہذا کمر بستہٕ گژھ۔ لہذا کیٛاہ گژھ؟ کمر بستہٕ گژھ۔ اَمہِ پتہٕ روٗد نہٕ مےٚ پنُن دود تہٕ درد تہِ یاد کینٛہہ۔ پوٗرٕ مستعدی سان اَتھ فتنہٕ سان تعاقب کرنہٕ۔ اَمہِ پتہٕ فرموو حضرت شاہ صٲبو۔ کیٛاہ فرموو؟ فرمووُکھ، مےٚ چھُ اَتھ مُتعلق ییٖژ محنت کٔرمٕژ، 7 ؤرِیَس تام کَڑِ نہٕ یہِ کَلہٕ کینٛہہ، سُہ گژھِ 1933۔ 7 ؤری کَر گژھِ؟ وۄنۍ چھُ نَیہِ سَرٕ یَژھان کَلہٕ کَڑُن۔ وۄنۍ چھُ یَژھان نَیہِ سَرٕ کَلہٕ کَڑُن۔ لہذا نَیہِ سَرٕ گژھِ مُسلمانَن پننہِ ایٖمانٕچ فِکر مندی آسٕنۍ۔ یاد گژھِ تھاوُن، اَکھ دھوکہٕ چھُ اَسہِ لَگان ہمیشہِ۔ مُسلمان گوٚو سُے، کعبہٕ تہِ اَکُے، چھُنہ وَنان؟ قبلہٕ تہِ اَکُے، قرآن تہِ اَکُے، نبی تہِ اَکُے، ٲخرت تہِ اَکُے۔ یِم چھِ آسان خوشنما نعرٕ۔ بہٕ وَنو کلمہٕ کفر کیٛاہ گوٚو۔ ضروٗریات دیٖن۔ اگر کانٛہہ شخص ضروٗریات دیٖنَس منٛز کُنہِ چیٖزُک اِنکار کَرِ، یہِ کٔرۍ تٔمۍ کوتاہ قرآن، یہِ چھُ کٲفِر۔ مثلاً، مسواک کرُن چھُ سُنت۔ مسواک کرُن۔ اگر کانٛہہ مسواکس مذاق کرِ، یہِ گوٚو کٲفِر۔ یا مسواک چھُ سُنیتُک اِنکار کرِ، یِتھ پٲٹھۍ برونٛٹھ ٲسۍ پامہٕ دِوان۔ یزار چھُس ژھۄٹان تہٕ ریش چھُس، یہِ ٲسیا وَنان کٲفِر؟ انا للہ و انا۔ تِہُنٛد تمامن ہُنٛد ایمان چھُ تَمے ساتہٕ فنا گوٚمُت۔ اگر نہٕ تِمو تجدیٖد ایمان تہٕ تجدیٖد نکاح آسہِ گوٚمُت، کٲفِر مران۔ سُنتُک مذاق کرُن چھا سہل؟ اگر نہٕ پانہٕ عمل کرکھ، مگر یُس عمل آسہِ کٔرمٕژ محمد رسول اللہ، تَمہِ عملہِ ہُنٛد مذاق کرُن۔ علامہ شاہ صٲب فرمان، یہِ سمجھو یہِ چیٖز، سمجھو یہِ چیٖز کہِ اگر کانٛہہ مسواک کہِ سُنیتُک اِنکار کرِ یا مذاق کرِ، یہِ چھُ کٲفِر۔ یعنی وٕچھِو دیٖن کوٗتاہ چھُ نا نازُک تریٖن چیٖز۔ یِم قٲدیٖن چھِ بدبخت کیٛاہ کران؟ یِم چھِ پران لا الہ الا اللہ محمد رسول اللہ، لوٗکن دھوکہٕ دِنہٕ خٲطرٕ۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم چھُ مُراد چھُنہٕ محمد رسول اللہ آسان کینٛہہ، اَتھ کیٛاہ چھُ نیت آسان؟ مرزا قٲدیانی۔ یِم چھِ قرآنُک قسم ہاوان، مگر قرآن چھُنہٕ یہِ قرآن کینٛہہ یُس رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ نٲزِل گوٚو۔ یہِ چھُ مرزا قٲدیانی سٕنٛز نفس خلاص پٔری۔ اور أمۍ سُنٛد لٔڑکہٕ مرزا بشیٖر دَپان، 1857 منٛز ییٚمہِ ساتہٕ آزٲدی ہٕنٛز لڑٲے شروٗع گٔے، مُسلمانن کٔر، اللہ کٔرِنۍ۔ آز یُس نا یہِ آزٲدی ہُنٛد جنگ چھُ نا، یہِ چھُ یِوان یہِ تاریٖخ مسخ کٔرِتھ پیش کرنہٕ۔ گاندھی جی گوٚو اوترُک نفر، أمِس کیٛاہ پتہ چھِ قۄربٲنی کٕمو دِژ؟ دِلہِ پٮ۪ٹھ لاہورس تام اَکے دۄہ کھٔتِکھ 40,000 علماء پھاسہِ۔ کۭتیاہ؟ آز وَنان، کیٛاہ اوس تَتھ سِکَس ناو؟ آز وَنان تٔمی کوٚر۔ تٔمِس چھا بِچارِ دۄن دۄہَن ہُنٛد نفر۔ بُنیاد کٔمۍ ترٛٲو؟ اللہ۔ یہِ اوس یہِ برِ صغیٖر 500 سٹیٹن منٛز تقسیٖم گٔژھِتھ، یُس آز یوٗت بوٚڑ بار مُلک یَتھ پٮ۪ٹھ یِم فخر کران، یہِ چھُ مُسلمانن ہٕنٛز دین۔ یہِ دین چھُ علامہ اورنگزیب صحیح پٔرِو رحمت اللہ تعالیٰ علیہ، ییٚمۍ یوٗت برِ صغیٖرُک نا رلوو تہٕ اَکُے مُلک بنوو۔ یہِ کٕہٕنٛز دین چھُ؟ کٔرِو ؤنِو۔ یہِ چھُ یِوان تاریٖخ مسخ کٔرِتھ پیش کرنہٕ۔ کیٛازِ یِمن چھُ پتہ اَسہِ چھُے نہٕ کینٛہہ۔ یِم تہِ تَتھ زمانٕکۍ راجے راجواڑے ٲسۍ نا ہیٚنٛدۍ، تِم سٲری ٲسۍ انگریزن ہٕنٛدۍ نا وفادار۔ کٲنٛسہِ چھُنہٕ تِمن خلاف تلوار تُجمٕژ کینٛہہ۔ تَوَے گٔژھِو کُنہِ دۄہ انڈیا گیٹس پٮ۪ٹھ، تَتہِ چھُنا شہیٖدن ہُنٛد ناو، 70% چھُ مُسلمانن ہُنٛد ناو۔ جلیانوالہ باغ، جلیانوالہ باغ، 70% چھِ مُسلمان تَمہِ دۄہ شہیٖد گٔمٕتۍ۔ 70% چھُ، لیکن یِم چھِ یِوان تاریٖخ مسخ کٔرِتھ پیش کرنہٕ۔ تاریٖخ چھِ یِوان مسخ کٔرِتھ پیش کرنہٕ۔ اللہ۔ یہِ بدبخت چھُ لیکھان، 1857 منٛز ہسا تُل اللہ تعالیٰ ہن قرآن۔ وۄنۍ ہسا کوٚر تٔمۍ نوٚو قرآن نٲزِل، یَتھ قرآنس ناو چھُ تذکرہ۔ پٔرِو نعوذ باللہ من ذالک، انا للہ۔ وۄنۍ ہسا چھُ ہر قٲدیٖنس پٮ۪ٹھ لٲزم، سُہ گژھِ اَمہِ کِتابہِ ہٕنٛز تِلاوت کرٕنۍ۔ ییٚلہِ یِم قرآنُک قسم چھِنہ ہاوان، یِم چھِنہٕ یِم قرآنُک قسم ہاوان کینٛہہ، اَدٕ کَمیُک؟ کٔرِو ؤنِو۔ تَمہِ قرآنُک قسم۔ ییٚمہِ ساتہٕ پَران، چھُ عجیٖب معاملہٕ۔ مرزا سٕنٛدٮ۪ن خاندارٮ۪ن چھُ وَنان، یِم ہسا گٔے اُم المؤمنین، نعوذ باللہ۔ تٔمۍ سٕنٛدٮ۪ن یارن وَنان چھُ، یِم ہسا گٔے صحابہ۔ یِم گٔے، اور قٲدیانس چھُ وَنان، یہِ ہسا گوٚو مکہ۔ ربوہ یُس شہر پٲکِستانس منٛز، تَتھ دَپان، یہِ گوٚو مدینہ۔ پٔرِو انا للہ و انا الیہ راجعون۔ یِم چھِ بدتریٖن کٲفِر۔ یِم چھِ، تَوَے چھُنہٕ یِمَن زِندٕ روزنُک حق کینٛہہ۔ تَوَے چھُنہٕ زِندٕ روزنُک حق کینٛہہ۔ أکِس مُسلمانَس گژھِ پَتہ آسٕنۍ، میٛانہِ ایٖمان کہِ حِفاظتٕچ ذِمہٕ دٲری کیٛاہ چھِ؟ میٛانہِ ایٖمان کہِ حِفاظتٕچ ذِمہٕ دٲری کیٛاہ چھِ؟ کٕمو کٕمو فِتنو سۭتۍ چھُ یہِ مےٚ پَنُن پان مےٚ بَچاوُن، تاکہِ میون ایٖمان روزِ محفوٗظ۔